بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسوله الأمين وعلى آله وصحبه أجمعين. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما، وبعد. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، الصلاة والسلام على نبينا محمد وعلى آله وأصحابه أجمعين. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم اغفر لنا ولشيخنا ولأستاذنا ولسامعنا وللمسلمين أجمعين. وبإسنادكم حفظكم الله إلى الإمام مسلم رحمه الله تعالى أنه قال: ثم إنا إن شاء الله مبتدئون في تخريج ما سألت وتعليم. يعني إمام مسلم رحمة الله عليه بيت مصدر صدر آو ايسي كي أمان نشان شو من هم تلميزي ما ومش بطلب كران كي توم أحاديث كريو توي اس قدر جمع يم صحيح آسن يم صحيح صندو سان رسول الله صلى الله عليه وسلم أمان نشان منقول شوا كران يعني روايت شوا كران وين شي امام مسلم رحمه الله عليه تم فرماما يمن كروس ان شاء الله ثم ان شاء الله مبتدئون في تخريج ما سالت ٹھیک يعني تو هند يس طلب شي تحت کرو اجابتا لطلب يعني تو هند يس طلب شي احد موش جواب اند موش تو هند کی ٹھیک متالفي وتالفي على شريطه سوف اذكرها لقد وتالفه وجمعه اذن اصلا كدوت لفظ وتاليفه وجمعه يس تاليف ش تاليف يس ش إش إما ون كيم ساتن تم چیز ان پان ون ایکس بیک سے جوڑنا یو متالف ش یعنی ہی چیز ہشی یمن پان ون کہ ربط ش کہ جوڑ ش تمن اکس جائے بیان کرنا تک وانا تالیف یعنی یم ساتن یم چیز یم پان ون تعلف تب تب ات ون تالیف تب وچو تھی یم ساتن کان انسان کان موضوع تلان یا کان کتاب تلان ات ات کتاب اندر خاص ربط پاو یم کتاب اندر عناصر عناصر بیم موضوعات کتاب اندر ات اندر ٹاپکس کانہ تہ کتاب ییمہ سات انسان تلہ انسان پاؤں کہ یہ اکس خاص موضوع ارد گرد نچان تب ون ات تالیف نامدو یعنی نقصدو یعنی نامدو یعنی یتنسن کران ون بیان کہ شروط یتنسن امام مسلم رحمۃ اللہ علیہ ہم فرماما کرو ون بیان کہ کمن شروطن تحت کرو اس تالیف ہمو شروط اندر ہم سیری شروط اتنسن ذکر کران کہ ہم کہ کران ذکر تو کہین اس ان شاء اللہ وار وار پانے سمجھ ان شاء اللہ بت کرن بیان کرنا ما اسند من الاخبار عن رسول الله صلى الله عليه وسلم فنقسمها على ثلاثه اقسام وثلاث طبقات من الناس على غير تكرار الا ان ياتي موضع لا يستغنى فيه عن يتنسن کرو تو یہ چیز نوٹ کہ امام مسلم رحمت اللہ علیہ تم فرماواں کہ یم ون روایات رسول اللہ صلی اللہ علیہ وسلم تمن نش منقول شما کرنا تتھ اندر ترے طبقات تتھ اندر ترے طبقات یہ لکھو تھی پنہ جائیں گس طبقہ گس طبقہ سہ طبقہ رواتن ہند یم حفاظ بی متقنون حفاظ حفاظ یعنی یم حافظ یمن روایت یہ اصطلاح حافظ یہ استعمال کرنا یم سات انسانس زیادہ تمکن آسہ بی بصیرت آسہ یمن روایت پہ تمیک سہ حفظ آس تمن وانا پتھ کن حافظ یا یمن آو ون بصیرت الجم حفاظ بیم متقن آسن ات اندر یہ بنو طبقہ تمہ پتن دبقہ ات طبقہ ثانیہ
یہ سہ طبقہ یت اندر تم روات یمن ہند تم تم حفظس اندر تھزس درجس پہ یا اتقانس اندر مگر تر لیولی پہ کہین یت پہ یت پہ گنک گو مانو تھی ام متوسطون فی الحفظ ول اتقان حفظس تو بی اتقانس اندر رحمۃ اللہ اس حفظ بی اتقان ات اندر ام دمس درجس پہ تریم اس طبقہ سہ یت اندر دعا دعافا یت اندر روا تم دعافا بی متروکون یعنی یمن ہز روایت ترک آئی کر طبقات یمن نش روایت کر یمن نش محدثین روایت کر صحیح مسلمس اندر یم تم طبقات تمیک آئے پھت کن ذکر کہ سہ کس طبقہ سہ شروعاتن ہند تھوت درج بی سہ کور پھت کن بیان یم سات امام الزہری رحمۃ اللہ علیہ یم سات تم تلامزن ہز کت گئی پتہ کور بیان کہ تم لوک یم واریہ زیادہ ممارسہ کران امن ہز روایتن ہز تعلیم کور سہ نوٹ پنہ جائیں بی واریہ زیادہ حفظ بی واریہ زیادہ اتقان یمن اندر تم شروعات بخاری تم لوک یم اتقانس اندر حفظس اندر واریہ تھچ مگر ممارسا تر اندر تھوڑا کم تم سے روات کمک صحیح مسلم یہ کور پھت کن بیان یتنس یہ سمجھن کہ اس امام مسلم رحمۃ اللہ تمو اس یہ کت فرما کہ یم اخبار نقل آئے کر رسول اللہ صلی اللہ علیہ وسلم یم امن ہند روات ات تر اقسام امن ہند کیا مراد تر اقسام تیس بیان کر امن ہند کیا مراد تر اقسام امن ونان طبقات یہ اس طبقہ طبقہ اس یہ ون تم روات سہ گروہ رواتن ہند یمن اندر پان ون کی تشابو آس نت آن ام عمر مز اکسی یت لیولی پہ نت آن امن مشائق تر مز مثلا اخ شیخ السلام تم پانچ تلا مزا چونکہ امو پور اکسی شیخس نشن امن یہ ون کہ اکسی طبقس اندر طبقہ یعنی گروہ یہ محدثین اکثر یہ اصطلاح استعمال کر طبقہ یعنی تم ونان فلاں رابی فلاں طبقہ کن سات زمانس سمی تعلق آسان کن سات امیک تعلق عمر ست آسان کن سات امیک تعلق آسان تلقی یعنی شیوخ ام سند کم یتنس اس ساروی کھت اہم چیز اس نوٹ کر طبقات متعلق آ گو کہ امام مسلم رحمت امو کور طبقات اس تقسیم امو کور ہم حساب کم حساب یہ مطلب امن ہند اس روات ہند معیار کیا تر سمجھ تب فرمو گو طبقہ اس سمن اندر اتقان و حفظ و دم تم اندر تھوڑا کم تریم یمن اندر بالکل یم ضعاف اخ بیا تقسیم اس اہم مفید بی اکثر تھی پہ اعتماد کر یم سات تھی احادیث ہز کتاب تلو پہ تمہ سات کھا عالم صب سہ ون کہ یہ راوی پنچم طبقہ یا شیم طبقہ تم سن کیا مراد پنچم شیم طبقہ یہ اصلی امام ابن حجر یہ اصلی امام ابن حجر رحمۃ اللہ علیہ تمو کر بہ طبقات بیان بہ تمام روات تمام روات یم الکتب ستہ کچھ کتب ستہ بخاری مسلم ابو داؤد ترمذی نسائی ابن ماجہ یم بجہ حدیث کتاب امن ہند روات تمو کر بہن طبقات اندر تقسیم یہ سمجھن امہ موجوب ضروری کیونکہ انسان تل بعض اوقات کھانا کتاب پہ پائس یہ اصطلاح واریہ زیادہ راوی فلاں طبقہ فلاں طبقہ گوس ون ابن حجر رحمہ اللہ ام کر بہ طبقات بیان ات اندر گنیک طبقہ سہ صحابن ہند طبقہ ات ون طبقہ الاولى الطبقہ الاولى صحابن ہند طبقہ اگر ات مزن کی صحابہ یم کی تابعین
پت گئی وفات تمن ہز گو اگر زمان حساب وچھو ام آئے تیل کت مزن تب یہ مگر چونکہ ابن حجر رحمہ اللہ امن پائے جو صحابہ شرف سے سچن گئی سے شرف گو اگر چھ امو مزن کی صحابہ تم ایس من سگار صحابہ بی تمن ہز وفات گئی کہن تابعین پت تم باوجود تھانا ابن حجر امن یہ اتنا سچ ادبک نقط کہ صحابہ ہند معاملہ چھ الگ یہ امت ات پٹھ جمع گمت جیلن بعد جیل کہ صحابہ یم تم چھ باقین ہی کہن یمن یہ شرف بخش اللہ تعالیٰ کہ تمو دی صحبت رسول اللہ صلی اللہ علیہ وسلم یہ بڑ کت عظیم کت یمن ہند ثنا بے مدح اللہ تعالیٰ بیان کر قرآن پاکستان ام عام لوگ ام عام لوگ کی چونکہ اللہ تعالیٰ کر امن ہند ثنا بے مدح بیان عمومی طور پر قرآن اندر کہاں استثنا کورکھ بیان کہیں کہاں استثنا کورکھ بیان کہیں صرف یمن خطر یا یمن خطر یا یمن خطر نہ سارے صحابہ خطر یم تو رسول اللہ صلی اللہ علیہ وسلم سوئے توے استعمال کہ تمام صحابہ چونکہ اللہ تعالیٰ کور ایکسپشن بیان کہین تہ ایکسپشن بیان ون اگر کھانا تم تفریق کر تیل خطر اندر کہ تفریق کرنا اللہ تعالیٰ کہین سر رسول اللہ صلی اللہ علیہ وسلم کی توے امام ابن حجر رحمہ اللہ ام فرما الطبقہ الاولى ام صحابہ طبقہ گو یم سات ام فرما کن جائے کہ اس یہ راوی یہ گس طبقہ اندر انسان گھر سمجھ تر صحابی سود کت پہ فرمو طبقہ ثانیہ یہ کبار تابعین ون تابعین اندر لیول تابعین اندر لیول تابعی تم سی اکسی مطلب فضلس مطلب صحابہ تو اکسی فضلس اندر اگر کت کرو تم سی برابر کی اچھا پائے یم دہ یمن ہن بشارت یمن آئی دن زندگی اندر تمہن ہند معیار رتبہ چھ تھوت تمو مزہ خلافہ اربع راشدون تمہن ہند معیار باغین تھوت تمہ اندر ابو بکر صدیق رضی اللہ عنہ ساروی کھوت تھوت فضل ٹھیک اتھے کن تابعین اندر کبار تابعین سید ابن مسیب رحمۃ اللہ ورہ تھد بزرگ تابعی ٹھیک اتھے کن مجاہد ورہ بڑ اتھے کن باقی یم تہ تر سمجھ تو امن ونان ابن حجر ونان کہ دم طبقہ طبقہ ثانیہ یعنی تم دم طبقہ دم گروہ اس کمن ہند کبار تابعین پہ فرمو طبقہ الثالثہ یم تابعین اندر اوسط تابعین یعنی مزم درجہ ام بالکل صغار تابعین تو کہین مگر ام کبار اندر تو کہین فرمو اوسط تابعین پہ فرمو طبقہ الرابعہ ژورم طبقہ ام یہ سہ طبقہ اس صغار تابعین کہین مگر اوسط تابعین بے صغار تابعین ات مز باغ یعنی صغارن تھوت اوسط بن بیس یہ طبقہ ات مزن اکثر یم روایت کر تم پان روایت کر تابعین نش نہ تابعین ہن تعریف کیا تابعی کمن نش روایت کر صحابہ نش مگر چونکہ امن ہن اکثر روایت صحابہ نش کمن نش کر روایت تابعین نش اسی لیے امن ہن منزلہ تھوڑا بن یہ گو طبقہ الرابعہ یعنی ژورم پتہ طبقہ الخامسہ ام صغار تابعین ام صغار یعنی تابعین اندر یم لکٹ تمن ہند طبقہ ام پتن طبقہ السادسہ یہ سہ طبقہ یم صغار تابعین امن سیت اس مگر امن ہن صحبت چھنہ ظاہر یا واضح گژھان کہین کہ امو امے صحابن سیت یعنی صغار تابعین امن سیت اس ام مگر یہ ثابت گژھان کہین کہ امو کر صحبت کمن ہن اختیار صحابن ہن یہ کس طبقہ شیم طبقہ امیک مطلب گو اس دمہ پٹھ پچمس تین یہ سورے طبقہ کمن ہند تابعین ہند
دوی مس پٹھن اس کین تھا انسان یا گنی تب کو صاحب ان دوی می پٹھن کوئس مس تائیں تابین ان شیم تب کو یوش ام ش توم یم سگار اس تابین من سیتیس مر صاحب ان صحبت ان گسان سیبت و شیم ستیم یوش ایش اتباع تابین ان تب اتباع تاب یعنی تابین ان پت یوس رسول الله صلى الله عليه وسلم فرموا خير الناس قرني ثم الذين يلونهم ثم الذين يستريم يس اجلس الحديث عند ذكرها اتباع التابعين ومن طبق ست اتم يشس اوساط اوساطهم يعني اوساط اتباع التابعين نيم طبق يش سش سيجارهم يعني سيجارو اتباع التابعين اتم شي اوساطهم يعني اتباع التابعين يوم شي منتو من ترغرو يسدمس اندر شي ام شي امن هند زيت يوم اتم شي تم شي امن درمياني يوم نيم شي تم شي امن هند سيجار پچ دهم دهم شي واني بياغ جي يعني اتباع التابعين ان پت يزيلا تمو اندر يومو يومو كبار اس امن هند اتباع التابعين ان كبار اس تمو نشم علم روك سكتم تاب كش دهم پت كهيم ش امن هند اوسات ها ها ات تطور سمج صحابه كوس گروشي گنيو دويمس پٹ پويچ مستان کوم ش تابعين پتہ ومن ہن مرے لیول چھا ٹھیک پتہ جو شیم شو کو چھ امش تابین امش نا امش تو اشخاص یم سیگار و تابین سے تھے مر سے بھی چھن گسان کہ عمر کر صحبت اختیار کو من ہنس ورے ممکن چھ کہ عمر تو ہمن سے تھے وقت اس مزے صحابہ ورے مم تب شو من تب قالق یکو تب گشے شیم پتہ ستیم اٹھم بے نئیں اتباع التابعين هن طبق ستم يوم كبار شو امن هن اتباع التابعين اتهم يوم امن هن اوساط شو نئيم يوم امن هن غيا ناو پچ دهم صحابة تابعين اتباع التابعين اتباع التابعين ان پت يس بياغ جيلا بياغ جنریشن آر امو تريو پت سش امن هن يعني امو مز كبار امن شو بنا محدثين كبار الاخذين ان تبع الاتباع كبار الاخذين عن تبع الاتباع يعني اتباع التابعين يمشي يملكو تمنشن علم حاصل كور كبار الاخذين عن تبع الاتباع يملكو كمنش علم كور حاصل اتباع مگر تمن هين يس املوش امش ام ات جيلس مدن زيت شم ٹھیک پچ کہم یوم امن ہن اوسات اوسات الاخذین ان تبع الاتباع بیم بہم چھ ام چھ امن ہن سیگار یوم چھ طبقات رواتن ہند یوم کت مزن چھ اکی زمان اس اس زین سندری ما صحابہ تابعین اتباع تابعین یہ اتباع تابعین پتہ یوز زیل سے ذکر کیا جا کیاز کتب ستة تحت اندر چھ امروات موجود یم امو تریو پت چھ یوان تو ترمی کا سمجھ توش ابن حجر امن ہن ذکر تکرا ایو مطلب گو مشو سبحان اللہ بشو سمجھا دو آخ بیاخ نکت ایو مطلب گو کہ دین یس پکان چھ اس تسلسل سان پکان کہاں تو وقت چھن کہین یت مزن علماء چھ بے طلب العلم چھ چھن چھن کہین یہ کچھ پچھ گسان شروع رسول الله صلى الله عليه وسلم تشرق رسول الله صلى الله عليه وسلم تمل پٹھن شروع گس پتہ وشو دے صحابہ پتہ تابعین پتہ من اندر الگ الگ طبقات پتہ اتباع التابعين پتہ الاخذين عن تبع الاتباع برابر اخ تسلسل ايش ابن حجر چونکہ ابن حجر رحمه الله امو لگو یہ قد کہ بکرک صرف امی روات امن ہن تقسیم کر بہ طبقات اندر یم کتھ اندر چھ کتب ستہ نت اگر تہ پیو تہ وش امام الذهبی رحمہ اللہ امام الذهبی
رحمة الله عليه يوم كتم سدي هجرين عالم شه أرتم أرتم أم غزرة سات هات أرض يجي هجرة أندر يعني أرتم هجرين عالم أرتم سدي هجرين عالم غنا وراه بات وراه بات أم شكرا بني كتاب أندر تذكرة الحفاظ أت أندر بياق تقسيم طبقاتنا أت أندر شو مستارت كران صحابة بترن بيبانس وقت استاين كيف بترن ستارت كران كات وقت استاين أرتم سدي هجري تاين پنچہ طبقات چھو بیان کر یت اندر کان چھن چھ یت اندر کان چھن چھ کیا یہ کیا چھا یہ چھا علم کو تسلسل ایو مطلب گو اس سمجھ نہ کیہن اس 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 باسان کہ علم چھ حاصل کرن انسان تول یوٹیوب بوزن لیکچر کو علم حاصل بی اگر اتھی دہ وہ ایم بوز سمجھ پانس عالم اج بہ سہی علم مگر نہ شین علم إشن شرعي علم كهن كشرعي علم شو سعلم يس رسول الله صلى الله عليه وسلم إشنو صحابا صحابا إشنو تابعين طمع إشنو أتباع تابع واتان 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 تسلسل سان يتندر نقا تنش كهن يتندر نقا تنش كهن إثي كان الموت أستان إش علم يس أتي تسلسل سان أندر بير سش طالب العلم سش سش طالب العلم یس پتہ ات پہ دڑ کر طالب علم ات پہ دڑ کر تمس بخش اللہ تعالیٰ توفیق سب عالم یہ گو تم وچو سبحان اللہ کچا فرق سون اس یم طریق سمجھان علم جمع المعلومات کہ کرو یپر کن اخ چیز کرو جمع بیا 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 خبر یپ بیچو سن اسلاف تمن ہند ذہن کیا تمن ہند تم کت کن تم تم علم تم کت سمجھا علم وہ سبحان اللہ بڑ کت اگر انسانس امیک سمجھ ای گو یہ طبقہ ام مطلب گو ون وچو تھی کھانا کتاب پران تر اندر ذکر تمس راوی سن پہ فرماوان عالم صب یا اس مالف ونان اس یہ راوی یہ شیم طبقہ راوی کیا مطلب شیم طبقہ راوی تہ ذہنس اندر أمس وننا إيش شيم طب بخراوي تاي كيو ذهنس اندر اس اس ذهنس اندر فورن يي إيش سراوي يس امن سيتن رود يس سيگارو سيگارو تابين سيت اوس مگر امسن صحبت سن سيبت گسا کہیں کہ ام صحابہ سے صحبت اختیار کرن گو اج گنا اک وری چیز ملے اس صرف يم لکتے جمل سيتن کہ إيش شيم طب بخ اگر اس يي وننا کہ إيش بہم طب بخ کیا مطلب شن کہ یم اتباع تابعین پتہ یم ذیل آئے تر مز یم سگار تمیک اتباع تابعین پتہ ذیل اگر اس یہ ون کہ دم طبقہ ہاں محسن سن اگر اس یہ ون کہ دم طبقہ راوی اس کبار تابعین اندر یہ تیل گو واریہ چیز گئی سہل تیل یہ تقسیم یم سات ذہنس اندر آئے تم سات گئی واریہ چیز گئی سہل گو بے ایک پھر گونی طبقہ صحابن ہند طبقہ دم طبقہ پہ پنچمس طبقس تین تابین ہند طبقہ شیم طبقہ سس سگار تابین ست مگر تم صحبت گئی نا صحابہ نش ثبت کھین ستم طبقہ اٹھم طبقہ نیم طبقہ ام سے اتباع تابین کبار اوسات سگار دہم کہم بہم یہ اتباع تابین پتہ ذیل آو تم ہند کبار اوسات سگار یہ طریقہ ٹھیک مباض یہ یاد تھانو طریقہ گو یم سات تھی خصوصاً یم سات تھی کتاب پریو تہذیب و تہذیب یا تقریب و تہذیب کم سن کتاب ابن حجر تر اندر پیو تھی ورائے ابن حجر ونان ون بار بار ہم چیز کھین تم ون راوی دم طبقہ پنچم طبقہ ستم طبقہ بہم طبقہ کرو تھی بیان گو انسان سمجھ گو انسانس اگر یہ چیز پائے آس کہ سہ ہے غلط غلط مانا عکس کرتا ام پتہ لا یستغنا فیہ عن ترغیب حدیث فی زیادت فی زیادت فی زیادت المعنی او اسناد یقع الی جنب اسناد لعلت
تكون هناك لأن المعنى الزائد في الحديث المحتاج إليه يقوم مقام حديث تام فلا بد من إعادة الحديث الذي فيه ما وصفنا من الزيادة أو أن يقول يكات آية سبات كور أتنا سنش بكارية تخلا إجمالا إجمالا كارب بيان كيش إمام مسلم رحمه الله فرما ما يتنا سن أذكر بات كون بيان کہ ات ات امش ات کتاب اندر امو خیال تھمن کہ زیادہ تکرار گشن گسن زیادہ تکرار گشن گسن کی یہ امام مسلم رحمت اللہ علیہ یتن سے فرماوا کہ حتى الامکانی کوشش کرنے کی تکرار ان کرنا یعنی اگر اخ حدیث پاک بیان کر یین دو منٹ ریپیٹ کرنا پچھم تو تم باوجود ریپیٹ کرنا مرتا چا اسا کہ تچ کی وجہ اسا سید اتنا سن بیان گو ہر ایکس ریپٹیشنس مدن چھ گینہ کہ انسان سبب سمجھن یا زانن کوشش کرن کہ اگر یہ حدیث بیان کر بہ کی جائے بکی جائے کیا شی مدن بیان اتھے کنے چھ صحیح البخاری تات اندر چھ کون سا کا حدیث ہے کہ میں بیان کر انسان من کہ اگر ایک جائے بیان کرو تے کیا اس پر دیم تریم چوریم پوتیم شیم سکیں کیا جا بیان کرنا ہر ایک جائے شی امن کا خاص مقصد آسان تمہ موجب ہم بیان یہاں کرنا توے انسان چتن سن کر بیاخ نقطہ اک بیان توے ش اگس انسان سمجھ اک علم چیز تم ساتن اسے یم بڑن علماء ہس کتاب پڑھو تم ساتن گس انسان یہ چیز سمجھن کہ ہم چن خوش مشس مزن کا چیز لکھن کہن بتم انتم علماء و اندر تم علماء یم ورہ کبار اسن سٹا تھے اسن امت ایک ائمہ اسن اگر تم کنجائے کا کاچ بیان کرا انسانس پیسے جو کم سے کم شروحات توش شروحات بیم کتاب پر علماء نشن ورا ضروری انسان کو سا پنے طور پر ورا کا تے میں سمجھن میں اس صحیح فہم چا سکے ام پتہ ما وصلنا من الزيادة ان يفصل ذلك المعنى من جملة الحديث على الاختصار في إذا أمكن ولكن تفسيره ربما أسر من جملته فإعادته بهيئته إذا ذاك ذلك أصلا فأما ما وجدنا بدا من إعادته بجملته من غير حاجة منا إليه فلا نتولى فعله إن شاء الله تعالى فأما القسم الأول جو إشياء تنسل أمان المعنى کہ ام کرن تکرار کہن اس کا ستمچ حاجت اس سور یست پورو سور پیراگراف شمک اشمک معنی فاما القسم الاول فاننا نتوقع ان نقدم الاخبار التي هي اسلم من الغيوب من غيرها وعن قام ان يكون ناقل اي كيف وشو تو هي اهل الاستقامه في الحديث واتقان لما نقلوا لم يوجد في روايتهم اختلاف شديد ولا تخليط فاحش كما قد اثر فيه على كثير من المحدثين وبان ذلك في حديثه واذا نحن تقصينا اخبار هذا الصنف من الناس اتبعناها اخبارا يقع في اسانيدها بعض من ليس بالموصوف بالحفظ والاتقان كالصنف المقدم قبلهم على انهم وان كانوا فيها گو يتنسج كرام بيان قسم الاول فرمو فاما القسم الاول فاننا نتوخى ان نقدم الاخبار التي هي اصلا من العيوب من غيرها گو امام مسلم رحمه الله اش كرام بيان بني شروط اندر كي اس كرو تم اخبار بيان يت مازن يوم عيوب اسن كهن يوم صحيح اخبار اسن صحيح اسانيد وسان ثابت اسن بیاتن روات یم شتم اسن ثقات تم اسن متقنین تم اسن حفاظ بی یمن ہن روایت اندر اختلاف شدید ان پان کہن یعنی ایک جائے من اخ چیز بگی جائے من بیا چیز کل چھ اترا تب علماء یم ش محدثین تم اس ان چیز تو خیال تھا کہ اگر ایک شخص بے اش مفید اس قدر ثقات اگر ایک شخص اش ونا از اخ کا صبح سنا بیا کا تریم دو ونا بیا ایم مطلب گو علم اندر سن ٹھہرا گو ایمش وین بے علم پرنچ اضطراب ٹھہراو شن علم کیا چھ علم چھ ٹھہراو ناو علم چھ ٹھہراو ناو یعنی انسان ونی آز کات پت بوجھو تی ایم سن در صبحس یہ ونی صبحس تی ہے کات پانچ ویری پت یہ ونی دہ ویری پنچ ویری پت یا سی ونا یا سی پرنا ایم مطلب چھ عالم ایم مطلب گو یہ چھ اشعار ٹھہراو امس اندر
طيب ابن تيمية رحمه الله وفرمه اسم كلام محقق في قوله بوس نمسون كلام اسم محقق في قوله فانس قول سنغر لا ينثني عنه ولا يتبدل اشرج اث اندر بوينو تيمس بدلها كهن تبديل كهن ازن اكسو بسن بياك يمين ايتيز اسن امسن درك وانش مسل يكون ساعت انش انسان تمش كاشي سمجود اسن مگر اتھی پتہ علمس اندر یہ واریا بروش پکان امس باسان کن ساتھ نہ یتن اسس بہ یت مسلس اندر یہ حکم دیوان ون گئی ات مس تحقیق میں واریا زیادہ یہ حکم اس صحیح اش رجوع کرا اش رجوع کرا تم ساتھ این یہ ماننا کہیں کہ امس اندر سے ٹھہراو کیازے اگر اک عالم دین رجوع تو کرے اگر ام ہتھ مسئلہ اسن بیان کرمی اک رجوع اک سے دون مس تات چھن کان اب بلکہ اش امس خاطر شان امس بیٚیہِ أمۍ سُنٛد شرف بیٚیہِ واریاہ تھٔز عظمت أمۍ سٕنٛز ہاوان کہِ یوٗتاہ علمہِ پَتہٕ تہِ چھا وَنان یہِ نہ یَتھ منٛز گٔیَم کہِ چھِنہ توفیٖق اللہ تعالیٰ سُنٛد کہِ أمِس دِژٕن توفیٖق رجوٗع کَرنُک گوٚو تَمہِ ساتَن یی أمۍ سٕنٛز بُزرگی سَمجھنہٕ تَمہِ ساتَن یی أمۍ سٕنٛز عظمت سَمجھنہٕ کہِ أمۍ کوٚر رجوٗع کیٛازِ یہِ چھِ ہَتو مَسلہٕ اَنٛدر ساسَن مَسلَن اَنٛدر أکِس پٮ۪ٹھ رجوٗع کَران گوٚو تَمہِ ساتہٕ یِوان یہِ چھِ عالِم مگر کَتھ چھِ یِوان تِمَن ہٕنٛز کَرنہٕ یِم اگر ہَتھ مَسلہٕ وَنَن شیٹھ مَسلہٕ آسَن گَڑبَڑ یا اکثریت آسان گڑبڑ یا نَمتے یا نَمنَمَتھ آسان گڑبڑ اَکُے آسہِ صحیح توٚتُر سَمٕجھ کَتھ چھِ یِوان تِمَن ہٕنٛز کَتھ گوٚو أسۍ چھِ اِمام مُسلِم رحمہ اللہ وَنان کہِ رُواتَن اَندَر تہِ ٲسۍ مُحدِثَن اَمہِ چیٖزُک خیال تھاوان کہِ اگر راوی کَرِ رِوایت حدیٖث أکِس جایہِ وَنہِ اَکھ چیٖز بیٚکِس جایہِ وَنہِ بَدَل چیٖز گوٚو کیٛاہتھانۍ گڑبڑ چھِ گوٚو تِم ٲسۍ اِجتِناب کَران تیٚلہِ أمۍ سُنٛد یُس رِوایت یُس چھِ اَتھ ٲسۍ زیادٕ تحقیٖق کَران نَتہٕ یَلہٕ ترٛاوان اَمہِ پَتہٕ وأتبعناها أخبارا يقع في أسانيدها كاد نشتو كنا من كسن في المقدم مقدم قبلهم على أنه وإن كانوا فيما وصفنا دونهم فإن اسم الستر والصدق والتعاطي العلم يشملهم كعطاء بن صائب ويزيد بن أبي زياد ولايس بن أبي سليم وأزرابهم من حمال الآثار والنقال الأخبار فهم وإن كانوا بما وصفنا من العلم والستر عند أهل العلم معروفين فغيرهم من أقرانهم ممن عندهم ما ذكرنا من الإتقان والاستقامة في الرواية يفضلونهم في الحال والمرتبة لأن هذا عند أهل العلم درجة رفيعة وخصلة سنية وشو بني منش بني غي وان طبقة كات إمام مسلم نه تري طبقات ومش درجات حساب كرا منش همانا دويم طبقة فرموك أم وير ني وان كس طبقة شرفس اندر اتقانس اندر بحفظس اندر كيهن مگر فرموك أثن در شيء عطا بن السائب يزيد بن أبي زياد ليث بن أبي سليم وأدرابهم من حمال الآثار والنقال الأخبار حمال شنو حمال شنو فني الاسم حمال حمال ها طولن اسم حمال حما حمال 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 يحمل اسرار تترسمج ها يحمل اسرار اسرار بن ठीक يعني يستولي لوڑ تولي بوش تولي قوم كم بوش حمال الآثار آثار پکناوا بے نقال اخبار فهم ان كانوا بما وصفنا من العلم والستر عند اهل المعروفين فغيرهم من اقرانهم ممن عندهم ما ذكرنا من الاتقان والاستقامه في روايه يفضلونهم في الحال بالمرتبه لان هذا عند اهل العلم درجه رفيعه وخصله سنيه دكتور سمج يعني خصله سنيه يعني منزله عاليه سنيه يعني عاليه ٹھیک ألا ترى أنك إذا وازدت هؤلاء الثلاثة الذين سميناهم عطاء ويزيدا ويزيد وليسا وبمنصور بن معتمر وسليمان الأعمش وإسماعيل بن أبي خالد في إتقان الحديث والاستقامة فيه وجدتهم مباينين لهم لا يدانونهم لا شك عند أهل العلم بالحديث في ذلك للذي استفاض عندهم من صحة حفظ منصور منصور والآمس وإسماعيل وإتقانهم لحديثهم وأنهم لم يعرفوا مثل ذلك من عطاء ويزيد وليس وفي مثل مجرى هؤلاء ألا ترى أنك إذا وزنت هؤلاء الثلاثة الذين سميناهم عطاء ويزيد وليس
بمنصور بن معتمر وسليمان الأعمش وإسماعيل بن أبي خالد في إتقان الحديث والاستقامة فيه وجدتهم مباينين لهم لا يدانونهم لا شك عند أهل العلم بالحديث في ذلك للذي استفاز عندهم من صحة حفظ منصور والأعمش وإسماعيل وإتقانهم لحديثهم وأنهم لم يعرفوا مثل ذلك من عطاء ويزيد وليس غو عفوا غو يوسس مثال ديت سوش غني طبق و اسوس ون ك عطاء بن صايب بيزيد بن ابي زياد بليس بن ابي سليم امشي شغني دويم طبق يوش سشيا اذا نسمع مون قايت نسلك تو باس بركنن يوس عطاء بن الصايب بيزيد بن ابي زياد بليس بن ابي سليم امشي اذ كان سندر تهيت ون طبق سندر بعد يوس دويم شي سچ دویم یوشش منصور بن یہی بن منصور بن المعتمر بسلیمان بن بهران العامش باسماعیل بن ابي خالد جو گنی جو مشی تمشی اتا یزید لیس یہی فرمو مو یتا نسن فرمك ألا ترى أنك إذا بازنت هؤلاء الثلاثة الذين سميناهم أغرتو هي مقارنة كريو يومن ترانهن قومن ترانهن عطا يزيد بليس عطا يزيد ليس يعني عطا شعطا بن السائب يزيد يعني يزيد بن أبي زياد ليس يعني ليس بن أبي سليم فرمك أغرتو أمنهم مقارنة يعني أمن أمكد كمبير كم ستن منصور بن المعتمر بسليمان بن مهران العامش بإسماعيل بن أبي خالد ومن تلتوي بايو يسخوش ومشا اتقان بحفظ صندت قيد دوي منيش قطيوش سبحان الله قطا دقيق شيء إلي كي عمشا يوم روات أحاديثا نحن صرف شن يتيكيهن كي عمشا من زانا كي أخ محدش يسمون رواية كارا صرف شن يتيكيهن عمشا من زانا كي يكوس لايش يكوس منصور شا يمسي مؤلس كيش ناو قاد جاي ووسي يمسي مشايق عمشا امسن سلام صرف شنو تي امشي يت سمجا امشي يت زانا كي يكم تم کو کراويش اگر اس درجات کرو بیان اشا علمس اندر اتقانس اندر حفظس اندر بكيسشن ثود كين امسي برابر كين امس بون سبحان الله تو يوش يصور مهنت اش مهنت كزا مهنت ورا زاد مهنت اش نسلف راوي سنا او تو سمول سنا قد جاي اوس كيوت شي باقي يجي زرف تو تيكي هن ايش باقي هن تا وي بشو تو هي محدثين كون سادن ايك سند بكس پٹھن فوقيه ديوا اتي بنياد سپٹھ تم شوانا بس مقارنه کنا يا سند اندر يوسي راويش ايش يم سند خط يم سراوي سن ثوت يوس يا سند نو بيار ايش يم سن ثوت يا اتي گنن تا وي ايش يوس يم الفاش ام چ زاد اثبت هو شو تو هي سري مهنت الله تعالى طول يوم ولا ما يوم اي ما ام خطر كي رسول الله صلى الله عليه وسلم تمان هندي مبارك زبان عندهم الفاظ راي تماتن بعيني يوم باقي يوم اجياز تمان بعيني تات اندر گشن كانت خلط بلد كانت خلط مان گشن كي تبا يم ساتن اك شخص تيمون دوبون كي كيح كارن أملوك يعني مسلمان بيوم علماء مش يدع أحاديث قدمت رسول الله صلى الله عليه وسلم أمان مطلق يدع أحاديث قدمت ماذا يقول فقر صانوني كي أمكت نيرن وين أمكت ين أحد أمكهلي وين نوكن ما زبط أمكت ين وطو الشاكسة دمس لوكن عندرش أحمد بن حنبل لوكن عندرش يحيى بن معين اگر تي خاتش قدمت تمجا اگر تي ساس تقرح ایک کرتھ کڑن ساس نبر رسول اللہ صلی اللہ علیہ وسلم فرامین یم صحیح آسانی سات صحیح سے تم کڑن الگ تین چین اپز تم کڑن توے وچو تو سبحان اللہ کن سات اکس انسانس مغال تو لگان اگر یم شبہات سنس اثر سن تھوڑا کم گئی مگر پتہ کن سے بوجھمت اس چیز کہ لوگ یم احادیث پہ اعتماد کران کہین تم ونان صرف قرآن رٹو کیازِ تمن پہ کیازِ تم ونان کہ
قرآن سندس صحيح ضعيف أحاديث سندس صحيح ضعيف موضوع اسی لیے رٔٹِو صرف قرآن تِمن آو نہٕ یہِ سمجھ کِہیٖنۍ کہِ کُنہِ چیٖزَس اَندَر یہِ آسُن صحیح ضعیف بیٚیہِ باقٕے یعنی أسۍ چھِ ہٮ۪کان تمیٖز کٔرِتھ أسۍ چھِ ہٮ۪کان واضح ڈِسٹِنٛکشَن کٔرِتھ یہِ حدیث چھِ صحیح یہِ چھِ موضوع یہِ چھِ ضعیف اَمیُک مطلبٕے گوٚو أمِچ حفاظت چھِ گٔمٕژ حفاظت آسہِ ہے نہٕ تیٚلہِ کِہیٖنۍ ییٚمہِ ساتہٕ اِنسان ؤنِتھ ہیٚکہِ ہے کِہیٖنۍ ییٚمہِ ساتہٕ اِنسان اِضطرابُک شِکار آسہِ ہے ییٚمہِ ساتہٕ اِنسان کَنفیوٗز گژھِ ہے ہے خبر یہِ سَنَد آیہِ بٕتھِ کَنٮ۪ن پَیی چھَنہٕ یہِ چھا رسول اللہ صلی اللہ علیہ وسلم فرمومُت تہِ کِنہٕ کِہیٖنۍ اَسہِ چھُنہٕ سُہ مَسلہٕ پرٛٮ۪تھ کانٛہہ یُس سَند چھِ تَتھ پٮ۪ٹھ چھِ محدثیٖن تِمَن ہُنٛد اَکھ کانٛہہ موٗجوٗد گوٚو أسۍ ہٮ۪کو ییٚمہِ ساتہٕ أسۍ وَنو کہِ حدیث صحیح حدیث چھِ صحیح اَمیُک مطلب گوٚو أسۍ چھِ 100% اَتھ پٮ۪ٹھ یقیٖن تھاوان کہِ رسول اللہ صلی اللہ علیہ وسلمو تِمو چھِ کَتھ فرمٲومٕژ یہِ شرف دیُت اللہ تعالیٰ یَتھ اُمَتَس بیٚیہِ دیُتُن نہٕ کٲنٛسہِ تمام یِم باقٕے ادیان باقٕے مذہب تِمَن اَندَر چھِنہٕ یہِ شرف یہِ تِمو منٛز ہیٚکہِ نہٕ کٕہٕنۍ ؤنِتھ یُس یِمَن ہٕنٛدۍ یِم بٔڑۍ کانٛہہ بُزرٕگ یا فاوُنڈَر یا کانٛہہ آسہِ ہے پَتہٕ وَنہٕ ہن یِمہٕ تٔمۍ سٕنٛز کَتھ چھِ أسۍ چھِ بیٚیہِ اَتھ پٮ۪ٹھ یقیٖن تھاوان واقعی چھُ یِمو بیٚیہِ تسلسل چھِ اَسہِ موٗجوٗد لُکَن ہُنٛد یِمو یہِ کَتھ اَسہِ تانۍ یہِ چھِنہٕ کٲنٛسہِ اَندَر یہِ چھِ ہاوان بَذات خۄد یُس یہِ دیٖن چھِ یہِ چھِ واقعی صحیح دیٖن یہِ چھِ اللہ تعالیٰ ہَن یُس یہِ وحی نٲزِل کٔرمٕژ کیٛازِ تہِ چھُنا اگر یہِ قیامتَس دۄہَس تانۍ یہِ دیٖن روزُن چھُ تیٚلہِ چھِ حِفاظت تیٚلہِ چھِ حِفاظت ضٔروٗری یہِ چھِ اَکھ واریاہ بوٚڑ موجز یہِ چھُ واریاہ بوٚڑ موجز تَوَے چھِ یُس اِسناد چھِ یہِ چھِ ییٚمہِ اُمَتٕچ شرف اَکھ شرف بیٚیہِ اِنسان سٕنٛز خٲطرٕ اَکھ خۄش قٕسمٔتی بیٚیہِ أمِس خٲطرٕ فضل کہِ یہِ جُڑِ یَتھ سَندَس سۭتۍ یُس علماہَن ہٕنٛز سَنَد چھِ بہرحال پَتہٕ فرموو وَ اِنما مَسَلنا ہا اُلا اچھا تۄہہِ چھُو یہِ اَتٮ۪نَس یہِ سیوٚدُے ہہ إذا وازنت بين الأقران كابن عون وأيوب السختياني مع أوف بن أبي جميلة وأشس الحمراني حمراني وهما صاحب الحسن وابن سيرين كما أن ابن عون وأيوب صاحبهما على إلا أن البون بينهما وبين هذين بعيد في كمال الحظ والصحة النقل وإن كان أوف وأشأس غير مدفوع عين عن صدق وأمانة عند أهل العلم ولكن الحال ما وصفنا من المنزلة عند أهل العلم فرموا وين شكي باقي أشخاص يمن هم ناف شكرا ذكر فرموا قوم شو من أقران مر علم فضل سندر واتا نؤمن كيهن أي مطلب گو كون ساتن كان شخص امسون كرين آسون یہِ چھُنہٕ ضٔروٗری کِہیٖنۍ پَتہٕ یِم فضٲیل گۄڈنِکِس منٛز چھِ تِم آسَن دوٚیمِس منٛز تہِ یہِ چھُنہٕ ضٔروٗری یہِ چھُنہٕ ضٔروٗری کِہیٖنۍ کیٛازِ توفیٖق چھِ اللہ سٕنٛدِ طرفہٕ محنت چھِ اِنسان اَکھ چھِ اَکہِ آیہِ کَران بیٛاکھ چھِنہٕ کَران کِہیٖنۍ یا یِتھَے کٔنۍ اَکھ چھِ اَکہِ آیہِ دیٖنَس پٮ۪ٹھ ثٲبِت کَران بیٛاکھ چھِنہٕ تَمہِ آیہِ کِہیٖنۍ گوٚو صرف مُجرت کٲنٛسہِ ہٕنٛز معارِفت آسٕنۍ یا تٔمۍ سٕنٛدِسٕے جیٖلَس اَندَر آسُن یہِ چھُنہٕ ہاوان أمۍ سُنٛد فضل تَوَے ٲسۍ سٲنۍ مَشایخ وَنان فرموُکھ کہِ واریاہ لوٗکھ چھِ وَنان کہِ أسۍ چھِ تَنا مِزا شیخ ابن باز رحمہ اللہ یِمَن ہٕنٛدۍ دوٚپُکھ یہِ چھِنہٕ کانٛہہ بٔڑ کَتھ کیٛازِ شیخ ابن باز ساسہٕ بٔدی لوٗکھ تِمو پوٚر تِمَن نِش گوٚو کانٛہہ شخص یہِ وَنہِ کہِ مےٚ پوٚر تِمَن یہِ چھِنہٕ کانٛہہ بٔڑ بٔڑ کَتھ چھِ ییٚمہِ ساتہٕ شیخ ابن باز وَنہِ کہِ فَلاں نَفر چھُ میون تیٚلہِ مِس بٔڑ کَتھ چھِ بٔڑ کَتھ چھِ یہِ یعنی مُجرد درسہٕ منٛدر اوٚن یا مُجرد سُہ جمع کَرُن معلوٗمات اَتھ اَندَر چھِنہٕ کانٛہہ شرف شرف چھُ ییٚمہِ ساتہٕ اُستاد وَنہِ کہِ فَلاں چھُ میون تِلمیٖز اَتھ اَندَر چھُ شرف پوٚتُر سَمٕجھ یِہوٚے کَتھ ٲسۍ تِم وَنان کہِ سٲنۍ اَسلاف تِم ٲسۍ فرماوان کہِ لیس شانُ ان تحب اللہ یہِ چھُنہٕ کانٛہہ بٔڑ کَتھ کِہیٖنۍ کہِ اِنسان وَنہِ کہِ مےٚ چھِ محبت اللہ تعالیٰ سُنٛد اِنما شان ان یُحِبک اللہ بٔلکہِ بٔڑ کَتھ چھِ یہِ کہِ اللہ تعالیٰ تھایہِ بَن سُنٛد محبت گوٚو یہِ چھُ سُبحان اللہ أمِس چھُ عظیٖم معانی اَمہِ پَتہٕ فرمووُکھ وَ اِنما تَمسیٖلہ
فهمها ومن بغي عليه طريق أهل العلم في ترتيب أهله فيه فلا يقصر بالرجل العالي القدر عن درجته ولا يرفع متزئ القدر في العلم فوق منزلته ويؤتى كل ذي حق فيه حقه سبحان الله وينزل منزلته. إيش سبحان الله بريطيته وقد ذكر عن عائشة رضي الله تعالى عنها أنها قالت أمرنا رسول الله صلى الله عليه وسلم أن ننزل الناس منازلهم ما نتقى به القرآن من أدنى سنكروش اكتفاء يدنى سنشون بياخ نقطة إمام مسلم رحمة الله عليه فرماما فرموكي يوم درجات كايز أسوش باس ابن حجر إنسان ما يعني أجر صحابا أكو يتابقى شيء تابينا كايز تلي يدا تبقى شنا بيب تنبادن أتباع تمن كايز تري يتم بادن كايز تبقى كي تبقى فرموك كيون كي عدل شيء كي هر أي شخص جس جايدين يستمشون أخ عالم شر بزرق شخص أمسي س درجة دين بس مكان دين يس أمسون لايك يس أمسون شاينة شانت يس أمس خد بور عالم شر أمس دمو تم خد بور درج يوس اخ شخص طالب العلم شتي مسي تمس يوس اخ عام انسان تمسي فرمو يه ايش يوس يات روايت اندر فرمو کو ذکر يعني ش روايت ما کرنا ان عائشه رضي الله عنها کہ تمو کر بیان کہ رسول الله صلى الله عليه وسلم فرمو اس بلکہ امر ام چیز حکم دتوک ان ننزل الناس منازلهم ان ننزل الناس کاش تو اس منازلهم چکن منازلهم منازلهم أن نزل يعني هر أي شخص زموه يس يشتري مشروع تابع مشروطه هي أجر من تابين عند يوم تابقة أشة أمشكنا على غلط بيان إثي كنن يوم ساتن أمه غني تابقة كور بيان إمام مسلم رواة من درجات إمساف بس فرموا باقي دويم فأمشين غنيان برابر مگر شنتري مس مازم تكين إيه كأي شيء شاما بره دقيقة كي يشتري مس شويبي جاي إمس جاي دي فرموك أمك حكم دوت أسيم دينا أمك حكم دوت أسي رسول الله صلى الله عليه وسلم إسليش أمك إنسانس أم تزو خيال تهون قو إسه تاويش كي يوم سين زيت تمن إزت احترام سين علماء تمن سين محبة تمن توقير تمن احترام إش دينو كيس إش إش دين أمك إنسانس حكم ديما تيكي أتنسن كاروس اكتفاء بياتنسن كاربا آخر شيزي أرز سوغو كي ايش نعم بنا يوم paragraph يا يوم سطر وغيره كون ساتن انسان اس کا مخصوص کا ورڈ سمجھ ما کہن یا کا مس گسا یا كون ساتن کا سطر ما سمجھ کہن ات خاطر جو سارے کو بہترین طریقے سو یہ چیز کہ درس اس مزن ان برو دی انسان ایک فرہ طالب ورا ضرور درس اندر يوم شخص عربی سمجھا چھ درس اندر یا يوم پور پر سمجھا تو کہن مگر تمش پر مدنہ ہو وغیرہ باقی چیز درسس مثلا ان برون دنوں ایک فریت تاکہ یم ساتن کیونکہ ہر اکھ چیز چھ مشکل کہ ہر اکھ یس نقطہ چھ سید تلن بے تفر تفصیلی بحث کرن سچ مشکل اس لیے چھ نکات کن ساتن روزان ات اندر سے بہترین چیز کہ انسان یس درس مثلا ان برون دی ات تعلیم تاکہ یم ساتن درس اندر ای تمس گسن نکات واضح بے شک علمی کے نکات اسن تم چھ یوان تم روزن یوان اسہ کیا آسن ادبس متعلق تہ تم آسن کی تزکیہ ات متعلق تہ کو ہر اکس ملکین ہت کہ انشاءاللہ فائدہ اس لیے کرو اس صبر ھذا وصلی اللہ وسلم علی نبینا محمد وعلی آلہ وصحبہ اجمعین.